یہِ چھُ سون شہر، یہِ چھُ سون شہر، یہِ چھُ سون شہر، یہِ چھُ سون شہر۔ پانے ڈاکٹر تہٕ پانے افواہ باز، نہٕ کران پنُن تہٕ نہٕ بیٚیہِ سُنٛد لحاظ۔ جنتا کرفیو دۄہس تہٕ شامن نگار، یہِ چھُ سون شہر، یہِ چھُ سون شہر۔ ڈاکٹر صٲب تہِ روزان ونان، گامہٕ زِٹھۍ تہٕ بیترِ نالہٕ دِوان۔ ڈاکٹر صٲب تہِ روزان ونان، گامہٕ زِٹھۍ تہٕ بیترِ نالہٕ دِوان۔ کرونا نِش بچنُک کران نگار، یہِ چھُ سون شہر، یہِ چھُ سون شہر۔ وُہان پٮ۪ٹھ گٔے اَمِچ شروٗعات، دۄہن منٛز دُنیاہس وولُن پنُن زال۔ احتیاط برتُن چھُ اَسہِ گامہٕ شہر، یہِ چھُ سون شہر، یہِ چھُ سون شہر۔ نزلہٕ زُکام تپھ تہٕ شانش، ڈاکٹرس نِش گٔژھِتھ پزِ کرُن جانچ۔ نزلہٕ زُکام تپھ تہٕ شانش، ڈاکٹرس نِش گٔژھِتھ پزِ کرُن جانچ۔ خطرٕچ گھنٹی کرو دوٗر لار، یہِ چھُ سون شہر، یہِ چھُ سون شہر۔ پارٹی تہٕ جمہٕ گٹہٕ نِش روزُن پزِ دوٗر، احتیاط کرُن چھُ سُنتِ حضوٗر۔ پارٹیو تہٕ جمہٕ گٹہٕ نِش روزُن پزِ دوٗر، احتیاط کرُن چھُ سُنتِ حضوٗر۔ اتھٕ واس موکھر کران باشعوٗر انسان، یہِ چھُ سون شہر، یہِ چھُ سون شہر۔ مخلوٗق سُنٛد ناو چھُ کووِڈ 19، پریشان کوٚرمُت چھُس یاد F-16۔ نہ چھُ کُنہِ سُپر پاور، نہ کُنہِ عام انسان، یہِ چھُ سون شہر، یہِ چھُ سون شہر۔ وبٲیی بٮ۪مارِ نِش پزِ کرُن احتیاط، خادم گرِ بِہِتھ ورتاوان۔ ورتاوان دِل چھُ ہرگز تنبلان، یہِ چھُ سون شہر، یہِ چھُ سون شہر۔ ورتاون وول چھُنہٕ ہرگز تنبلان، یہِ چھُ سون شہر، یہِ چھُ سون شہر۔